برسہِ حوالہٕ، ییٚتہِ آز پی ڈی پی طرفہٕ مُختٔلِف جایَن پٮ۪ٹھ تعزیتی مجلسن ہُنٛد سَنٛز کرنہٕ آو۔ تَتہِ سپٕز ساروی کھۄتہٕ بٔڑ تقریٖب جنوٗبی کٔشیٖرِ ہٕنٛدِس دارا شِکوہ پارک بجبِہاڑِس منٛز، ییٚتہِ پارٹی لیڈرن تہٕ ورکرن ہٕنٛدۍ بٔڑۍ تعدادن شرکت کٔر۔ اَتھ موقعس پٮ۪ٹھ ییٚتہِ مفتی محمد سعیدٕ سٕنٛز سیٲسی خدمت گٲشرِتھ تِمن زبردست الفاظن منٛز خراج پیش کرنہٕ آو، تَتہِ چھِ تِہنٛدِس مقبرس پٮ۪ٹھ پوش وۄتھروُن کٔرِتھ تِہنٛدِس حقس منٛز دعایہِ مغفرت تہِ منٛگنہٕ آمُت۔ ییٚلہِ زن اَتھ موقعس پٮ۪ٹھ پارٹی صدر محبوبہ مفتی عمر سرکارٕچ نُکتہٕ چینی کران ووٚن زِ مرحوٗم مفتی محمد سعیدن چھُ ہمیشہِ جموں کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛدِ بقا باپتھ کٲم کٔرمٕژ تہٕ اَسہِ پزِ سُہ مِشن برٛونٛہہ پکنٲوِتھ لُکن ہُنٛد تحفظ یقینی بناوُن، یُتھ زن مرحوٗم مفتی محمد سعیدٕ سُنٛد خواب پوٗرٕ سپدِ۔ جیلس منٛز بنٛد۔ سٲنۍ ساسہٕ بٔدی نوجوان مُلکہٕ کٮ۪ن جیلن منٛز بنٛد۔ بہٕ گٔیَس کورٹس منٛز، تَتہِ دوٚپ، "ہے، ژٕ کۄس چھَکھ، ژٕ کَرَکھ یِہِنٛدِ خٲطرٕ کَتھ؟ اگر نہٕ أسۍ کَرو کَتھ، تیٚلہِ کُس کَرِ کَتھ؟ غریٖب چھِ تِم بِچٲرۍ، تِمَن چھُنہٕ کِراے دِنہٕ خٲطرٕ پونٛسہٕ، تِم کوٚت گژھن؟" یہِ کٲم ٲس عمر صٲبٕنۍ، یہِ ٲس نہٕ میٛٲنۍ کٲم کینٛہہ۔ مگر عمر صٲب 50 ممبر ہٮ۪تھ، راجیہ سبھا ہٮ۪تھ، لوک سبھا ہٮ۪تھ، مےٚ چھُنہٕ پتہ سُہ کتھ دُنیاہس منٛز چھُ بسان۔ صرف پی ڈی پی یِچ مخالفت، پی ڈی پی یُک بھوٗت سوار۔ میٲنۍ مٲلۍ نہ کوٚر نہٕ سودا، نہ کوٚرُن 75 منٛز سودا، نہ کوٚرُن 47 منٛز سودا، نہ کوٚرُن 87 منٛز سودا۔ تۄہہِ کٔرِو بار بار سودا، چاہے افضل گوٗرِس پھٲسۍ دِژوٕ، چاہے مقبول بٹس پھٲسۍ دِژوٕ۔ میٲنۍ مٲلۍ کَرے جموں کشمیر ییٚمہِ مُصیبتہٕ منٛز بچاونہٕ خٲطرٕ۔ اس لیے میانیو ورکرو، میانیو مٲلۍ سٕنٛدیو أچھو کُن اوس دَپان، مےٚ چھُ ورکر گاش۔ تۄہہِ تھٲووٕ پی ڈی پی جماعت زِندٕ۔ میانیو یِمو ساتھیو، یِم مےٚ سۭتۍ کھڑا چھِ، یِم روٗدۍ مےٚ سۭتۍ بار بار کھڑا۔ بہٕ چھُس تُہُنٛد شُکُر گُزار۔ اَکٕے گُزٲرِش چھِ، مےٚ چھَنہٕ کُرسی ہٕنٛز لالٕچ کینٛہہ، کُرسی تہِ واتہِ تُہنٛدٮ۪ن قدمن تل۔ مگر مےٚ چھُ مٲلۍ سُنٛد اَکٕے خواب، ییٚمہِ خٲطرٕ بہٕ زِندٕ چھَس، ییٚمہِ خٲطرٕ مےٚ واریاہ برداشت کوٚر، بہٕ ہٮ۪کو نہٕ تۄہہِ ؤنِتھٕے، تٔمۍ سٕنٛدِ گژھنہٕ پتہٕ کوٗتاہ کوٚر مےٚ برداشت۔ مگر تٔمۍ سُنٛد خواب، یہِ جموں کشمیر کرٕہن بہٕ عزتہٕ سان، ییٚتیُک نوجوان گوٚژھ کلہٕ تھوٚد تُلِتھ ہٮ۪کُن پٔکِتھ۔ بہٕ کرٕ ہا یہِ کٔشیٖر، ییٚمہِ ظُلمہٕ سِتمہٕ۔ اَمہِ خٲطرٕ دِیِو مےٚ ساتھ یَتھ جمٲژ ساتھ، جمٲژ کٔرِو زِندٕ، ممبرشِپ کٔرِو برابر، پارٹی کٔرِو مضبوٗط۔ ضروٗر۔ انشاءاللہ، انشاءاللہ۔ مےٚ چھُ اُمید مفتی صٲبنہِ نظریہ ورٲے، مفتی صٲبنہِ کتھِ ورٲے چھُنہٕ جموں کشمیرس بیٚیہِ کٕہٕنۍ حل۔ اگر کانٛہہ یتھ دوا چھُ، سُہ چھُ سُے یُس مفتی صٲبن دیُتمُت چھُ۔ وتہٕ ترٲیِو یلہٕ، ٹاسک فورس کوٚرُن ختم، ایسپا کٔرِو ختم، آرمی سوٗزِن بارکن منٛز واپس، تاکہِ جموں کشمیرٕکۍ لُکھ ہٮ۪کن شاہ ہٮ۪تھ کتھ کٔرِتھ، بات کٔرِتھ۔ مےٚ چھُنہٕ آز۔ نیشنل میڈیکل کمیشن طرفہٕ ییٚتہِ ماتا ویشنو دیوی کالجٕچ رجسٹریشن منسوخ کرنہٕ آیہِ، تتہِ چھُ بی جے پی یوٗ ٹی صدر تہٕ راجیہ سبھا ممبر ست شرمان امہِ فٲصلُک خٲر مقدم کوٚرمُت۔ تِمو ووٚن زِ واریاہ خٲمی برٛونٛہہ کُن یِنہٕ پتہٕ چھُ این ایم سی طرفہٕ یہِ فٲصلہٕ نِنہٕ آمُت، ییٚمیُک کہیا تنظیٖم پتہٕ کالہٕ پٮ۪ٹھ مُطالبہٕ تہِ ٲسۍ کران۔ تِمو ووٚن زِ زیر تعلیٖم طٲلبہِ علمن ہُنٛد دٲخلہٕ یِیہِ دوٚیمٮ۪ن کالجن منٛز کرنہٕ۔ طریقے سے این ایم سی نے اس وشے کو کیا ہے۔ آپ خود سوچیے کہ لوگوں کی آستھا کے ساتھ یہ کبھی نہیں جڑے تھے۔ جب لوگوں کی آستھا کا پرشن تھا تو یہ اس وقت کوئی اسٹیٹمنٹ دیتے تو شاید آج اسٹیٹمنٹ دینے کی استھتی میں رہتے۔ دیکھیے، N M C autonomous body ہے، نہ وہ کسی میرے کہنے پہ کام کرے گی، نہ آپ کے کہنے پہ کام کرے گی، نہ سرکار کے کہنے کے اوپر کام کرے گی۔ ان کے اپنے ماپدنڈ رہتے ہیں۔ کمپلینٹس ان کو آئی ہیں، وہ شاید ہو سکتا ہے کن لوگوں نے کمپلینٹس کی ہیں کہ وہاں انفراسٹرکچر کی کمی ہے، وہاں پر رومز کی کمی ہے، پراپر رومز نہیں بنے ہوئے ہیں، وہاں پر ڈاکٹرز کی کمی ہے، وہاں پر ان پیشنٹس، آؤٹ پیشنٹس میں جو ہے وہ کمی ہے، وہاں پر آئی سی یوز میں پیشنٹس کی کمی ہے۔ یہ کئی ایسے ماپدنڈ ہیں جس کے اوپر این ایم سی کام کرتی ہے۔ این ایم سی نے ان کے اوپر کام کیا ہے اور این ایم سی کے کاریہ کے اوپر ہم لوگ پرشن چنہ نہیں لگا سکتے، پر میں دھنیواد نڈا جی کا اوشیہ کروں گا کہ ان 50 بچوں کے لیے ہم لوگوں نے کہا تھا کہ 50 بچوں کا کیریئر کسی بھی طریقے سے خراب نہیں ہونا چاہیے، اور وہ جو نڈا جی نے اب یہ प्रावधान के लिए भी एनएमसी जो है वो काम कर रही है इसके लिए, लेकिन मैं तो कहूँगा कि सरकार का इसके लिए मैं धन्यवाद करना चाहता हूँ, क्योंकि नड्डा जी के माध्यम से ही इसकी इंटरवेंशन हुई होगी और उसके लिए हम उनको साधुवाद देना चाहते हैं। 50 बच्चों का कैरियर खराब ना हो, इसके लिए। کابینہ وزیر جاوید احمد رانان چھُ نیشنل میڈیکل کمیشن کِس فٲصلس حوالہٕ افسوسُک اظہار کران ووٚنمُت زِ بدقسمتی سان چھُ اکھ تیُتھ ماحول تیار کرنٕچ کوٗشش کرنہٕ یِوان، ییٚمہِ سۭتۍ جموں کٔشیٖرِ ہٕنٛدِس بٲے چارس زکھ واتنُک خطرٕ چھُ۔ تِمو ووٚن زِ سرکار چھِ سنجیدٕ یُتھ جموں کٔشیٖرِ ہٕنٛدِس بٲے چارس مزید لول برنہٕ یِیہِ۔ देखिए, मैं ये समझता हूँ कि जो एक माहौल पैदा किया गया, जो एक फिजा, जो एक इस जम्मू कश्मीर जो यहाँ एक हमेशा हिंदू मुस्लिम इत्तेहाद का अलमबरदार रहा है, वहाँ जो माहौल पैदा करने की कोशिश की, उसके बाद यही लगता था जो उन्होंने किया है। और इससे जो लोग हिंदू मुस्लिम सिख इत्तेहाद की बात करते हैं, जाहिर है कि उनके दिलों पे ठेस लगी है। हम कोशिश करेंगे कि जो हमारा नारा है, हमारा एजेंडा है हिंदू मुस्लिम इत्तेहाद का, वो बहाल रखे। हम कोशिश करेंगे कि ये जो ऐसी चीज़ें हैं, ये बढ़े ना, इन पे कंट्रोल किया जाए और एक अच्छा माहौल जो है जम्मू कश्मीर के लोगों को दिया जाए। وقف بورڈ چیئرپرسن ڈاکٹر درخشان اندرابی چھُ آز دستگیر صاحب خانیار سرینگرُک دورٕ کوٚرمُت، یتھ دوران تِمن ہمراہ وقف بورڈٕکۍ دوٚیِم ذمہٕ دار تہِ موٗجوٗد ٲسۍ۔ دورس دوران ییٚتہِ تِمو تعمیٖر کرنہٕ آمتِس وضو خانس، امامن ہٕنٛدِ باپتھ روزنہٕ خٲطرٕ عمارت تہٕ دوٚیمٮ۪ن تعمیٖرٲتی پروجیکٹن ہُنٛد افتتاح کوٚر۔ تتہِ چھُ تِمو ووٚنمُت زِ وقف بورڈس تحت ینہٕ والٮ۪ن خانقاہن، درگاہن تہٕ مسجدن منٛز بُنیٲدی سہوٗلژٕ آیتن تھاونس حوالہٕ چھِ پرٛٮ۪تھ مُمکِن قدم تُلنہٕ یِوان، یُتھ زن اور ینہٕ والٮ۪ن زائرینن کُنہِ تہِ قٕسمٕکۍ مُشکِل پٮ۪ن نہٕ ویترٕنۍ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم. پروردگار، یِمن دِ زیادٕ سے زیادٕ۔ آمین۔ وقت کے ساتھ ساتھ ڈاکٹر درخشاں اندرابی صاحبہ جب چل پڑتی ہے تو بہت کچھ دکھائی دیتا ہے اور کئی سالوں سے ہم کہہ سکتے ہیں کہ کئی ساری چیزیں وجود میں ہیں۔ آج اگر ہم بات کریں پیرانِ پیر دستگیر صاحب کے دربار میں، جی ہاں، ایک اور خوبصورت اقدامات کہہ سکتے ہیں، انیشیٹوز لیے گئے ہیں، جس میں ہم نے دیکھا وضو خانہ ہو، آفس ہو یا اس کے ساتھ ساتھ رہائش گاہ۔ بہت بہت مبارکباد میم، جبکہ امیدیں بہت زیادہ ہیں، کٹھنائیاں جو ہے وہ آپ نے کافی فیس کی ہے، مگر درخشاں چلتی رہی۔ الحمدللہ، آج پیرِ پیران پیر دستگیر صاحب کے دربار میں ہیں۔ یہاں پہ جن چیزوں کا فقدان تھا، وہ ہم نے دھیرے دھیرے ختم کر دیا۔ الحمدللہ، لوگوں کا ساتھ رہا، آپ لوگوں کا ساتھ رہا، اور خاص کر LG administration کا بھی بہت ساتھ رہا، تبھی ہم یہ سارے مرحلے پار کر پائے۔ اور ابھی بہت کچھ کرنا باقی بھی ہے، باقی درگاہوں میں، یہاں پہ بھی کچھ اور کرنا ہوگا، وہ بھی ہم کریں گے۔ لیکن ہمارا جو یہاں پہ خاص کر تھا، وضو خانے تھے، نور خانہ تھا اور پارک تھے، یہاں پہ جب ہم آئے ہیں تو تب ہمیں پہلی بات یہیں سے آتی تھی۔ بہت ہی بڑی بری حالت میں ہوا کرتا تھا، لیکن الحمدللہ آج خوبصورت ہے۔ لوگوں کو وقف سے بہت ساری امیدیں آج ہیں، اور ہم چاہتے ہیں جو یہاں زائرین آئیں، ان کو کسی قسم کا پریشانی یا کوئی فقدان نہ لگے۔ ہمارا مقصد پہلے دن سے رہا ہے کہ ہم کام کریں گے اور زائرین جو آئیں۔ شہر سرینگر کِس خانیار علاقس منٛز کٲم کرن وٲلۍ أکۍ بُزرگ دُکاندارن چھِ گُلستان نیوزس سۭتۍ کتھ کران ووٚنمُت زِ ییٚتہِ موٗجوٗدٕ دورس منٛز کہیا شمپو تہٕ صابن مارکیٹس منٛز موٗجوٗد چھِ، تاہم چھِ آز وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ لُکھ یتھ کٔشیٖرِ منٛز تیار کرنہٕ آمژٕ صابنہِ ہٕنٛز خریٖدٲری کران، ییٚمہِ سۭتۍ مس نیٖرِتھ ژلنس تہٕ جسمس پٮ۪ٹھ خٲرِش کم چھِ سپدان۔ ییٚلہِ زن أمۍ دُکاندارن ووٚن زِ الہٕ پلہٕ چھِ پٔتمیو 40 ؤرِیو پٮ۪ٹھ تِم علاقس منٛز دُکاندٲری کران، ییٚمہِ سۭتۍ تِمن تہِ آنہٕ ژور زیننُک موقعہٕ چھُ فراہم سپدان۔ پہلے یہاں بزرگ ایک بیٹھتا تھا، وہ کم سے کم 60 سال پہلے۔ پھر ہم کو بھی اس کو کام کیا، ہمارے ہاتھ میں 35 سال سے، 35 سال سے چالو ہے یہ۔ وہ بزرگ جو پہلے تھا، وہ گزر گیا۔ اچھا۔ اس کے بعد ہم نے کیا، انہوں نے نہیں کیا ہے۔ ٹھیک۔ اس کے بعد ہم نے، اس کے ساتھ دکان تھا، ہاں۔ پھر ہم ہی نے کیا۔ وہ گراہک تھا اس کے پاس، وہ بولتا ہے، "صاحب مجھے دو۔" جب وہ گزر گیا تو پھر ہم کو محنت کرنا پڑے گا، ہم کو بھی بنانا پڑے گا۔ بالکل، مگر وہ بناتا تھا خالی نمدے بنانے کا وہ۔ اچھا۔ اس سے نمدہ بنتا تھا۔ ٹھیک۔ ہم نے وہ بنا دیا، اس کے بعد ہم نے ایک دو سال ہو گئے اور ڈینڈر کو لگتا ہے۔ ہم نے گھر میں بچے کو ڈینڈر تھا اور کھجلی تھا اس کا، ٹھیک۔ اور بال نکلتا تھا اس کا۔ اچھا۔ ہم نے ٹرائی کیا گھر میں، صابن وہ بھی بناتا ہے۔ اچھا۔ وہ بال اگر نکلتا ہے گا، وہ رکے گا۔ یعنی وہ ڈینڈر جو ہوتا ہے نا، وہ ختم ہوتا ہے صابن سے۔ اچھا، اور ڈینڈرف۔ ہاں، بالکل، اگر بال نکلتا ہے نا، روکتا ہے۔ اچھا۔ جسم کو کھجلی ہے، اس میں بھی تینوں چیزوں کو لگتا ہے یعنی بنانے کا۔ وادی کشمیر کے شہر سرینگر میں خانقاہ معلیٰ میں، جی ہاں، کشمیری سوپ، اور کشمیری سوپ کے بارے میں آخرکار آپ نے جانا۔ پچھلے 40 سال سے جو ہے یہ دکان شہر سرینگر خانقاہی علاقے کی پہچان بن گئی ہے۔ آج بھی لوگ یہاں آتے ہیں نمدہ بنانا، جی ہاں، اور نمدے کا کام جو ہے بڑا امپورٹنٹ اسی صابن کے ساتھ، یہ صابن نہیں ہے تو نمدہ نہیں بن سکتا ہے۔ اب اس کے بعد نئی نئی ٹیکنیکس، نئی نئی انوویشن کے ساتھ اس سوپ کو، کام کو آگے بڑھایا۔ ایک صابن بنایا، اگر آپ کے بال جھڑ جاتے تو رک جائیں گے، بدن میں اگر کھجلی ہو تو اس کے لیے بھی اس صابن کا استعمال ہوتا ہے۔ یعنی یہ مان کے چلے کہ شہر سرینگر میں اس وقت بھی حاجی صاحب پچھلے 40 سال سے یہ دکان چلا رہے ہیں۔ ایک چھوٹی سی دکان جو کہ خانقاہ علاقے میں ہے، مگر کہہ سکتے ہیں نہ بلکہ شہر میں، گاؤں گاؤں سے لوگ یہاں آ کے اس کشمیری سوپ کو آج بھی خریدتے ہیں۔ ود ویڈیو جرنلسٹ نعیم شفیع کے ساتھ سید عرفان فاضل، گلستان نیوز، سرینگر، کشمیر۔ سیاحتی مقام گلمرگہِ منٛز ییٚتہِ محکمہ سیاحت طرفہٕ 7 دۄہن تام جٲری روزن وٲلۍ ونٹر کارنیوالُک سنز کرنہٕ اوس آمُت، تتہِ ووت یہِ کارنیوال آز خوش اسلوبی سان اند، ییٚلہِ زن اختتامی تقریبہِ دوران کارنیوالس دوران بہترین کارکردگی ہاون والٮ۪ن کھلاڑٮ۪ن ہٕنٛز حوصلہٕ افزٲیی تہِ کرنہٕ آیہِ۔ یپٲرۍ چھُ اتھ موقعس پٮ۪ٹھ گلستان نیوزِ ہٕنٛدۍ رپورٹر محمد اشفاق ڈار تہِ بہترین اندازس منٛز کوریج انجام دِنس حوالہٕ ایوارڈ سۭتۍ نوازنہٕ آمٕتۍ، ییٚلہِ زن ذمہٕ دارو طرفہٕ وننہٕ آو زِ سیاحتس پوچر دِنس حوالہٕ چھِ یِتھٮ۪ن پروگرامن ہُنٛد سنز کرنہٕ یِوان، یُتھ زن زیادٕ کھۄتہٕ زیادٕ کھلٲڑۍ گلمرگ یِن۔ کہ یہ ہمارا گلمرگ ہے، نہیں کہ منی سوئٹزرلینڈ، ہے نا؟ میرا نام فضا ہے اور میں سرینگر سے ہی بلانگ کرتی ہوں اور پچھلی بار بھی ہمارے لیے JK tourism کی طرف سے ایک ایونٹ رکھا گیا تھا، منعقد کیا گیا تھا اور ہمیں بہت اچھا لگا تھا۔ ہمیں ایک اپورچونیٹی، ایک پلیٹ فارم ملا تھا اور جس سے ہمارے جو آرٹ سیکٹر ہے، ہمارا جو اسکلپچر ہے، اس کو بوسٹ ملا تھا۔ تو اس بار بھی میں نے پھر سے پارٹیسپیٹ کیا، مجھے پھر سے موقع ملا۔ تو ٹورزم کی طرف سے مجھے پھر سے ایک اپورچونیٹی ملی۔ تو یہاں پر بہت ہی، ہمیشہ جیسے ہوتا آ رہا ہے، ہر ایک چیز امپریسو طریقے سے ہوئی اور ہم آرٹسٹ کو ایک اپریسیئیشن ملی۔ بس ڈپارٹمنٹ کا یہی ایک میسج ہے کہ جس طرح سے ہم اس ریزورٹ کو پریزرو کرنا چاہتے ہیں، پروٹیکٹ کرنا چاہتے ہیں، اور یہ ریزورٹ میں ہم ونٹر ایکٹیویٹیز کرانے جا رہے ہیں۔ اب ہم نے پراپر اس کو ایک شیپ بھی دی ہے۔ ہمارا جو بیبی سلوپ ہے گولف کورس کے سامنے، JKTDC club کے سامنے، وہ بھی ہمارا فنکشنل ہے۔ انفیکٹ پچھلے 4-5 دنوں سے ہم نے اس کو فنکشنل کروا دیا ہے۔ آج کا ٹیمپریچر کافی زیادہ لو رہتا ہے، تو جو برف پڑے گی۔ کہ Jammu Kashmir Tourism Department, Directorate of Tourism Kashmir, جو کہ نوڈل ایجنسی ہے، اس کے لیے جو 7 روزہ یہاں ونٹر کارنیول ہوا، کرنے کا صرف مقصد ہے یہاں ایک تو جو ہمارا پوٹینشل ہے ٹورزم کے حوالے سے، ونٹر کے حوالے سے، سلوپس جو ہمارے پاس ہیں سکینگ کے لیے، سنو بورڈنگ کے لیے یا باقی جتنی بھی ایکٹیویٹیز ہیں ان کے لیے، اس کو دکھانا تھا۔ اس کے ساتھ ساتھ جو امپارٹنٹ جو اسپیکٹ رہتا ہے، آپ جانتے ہیں ہماری جو خوبصورتی ہی میٹر نہیں کرتی ہے، یہاں ہمارے پاس آرٹسٹ ہیں، ان میں اتنی کلا ہے جو ان کا پوٹینشل۔ وسطی کٔشیٖر بڈگٲمِس منٛز ییٚتہِ حالے شالی گنگا نالس منٛز موسمی خرٲبی دوران آبُک بہاو تیز سپدن سۭتۍ پیزن کٔدلس سٮ۪ٹھاہ نۄقصان سپُد۔ تتہِ چھےٚ محکمہٕ PMGSY طرفہٕ کٔدل تعمیٖر کرنس حوالہٕ کٲم جٲری، ییٚلہِ زن ذِمہٕ دارو طرفہٕ وننہٕ آو زِ ژوڈرٕ تہٕ بڈگٲمِس رلاون وٲلِس اتھ کٔدلس پٮ۪ٹھ چھِ مشینری تہٕ عملہٕ کامہِ پٮ۪ٹھ لاگنہٕ آمٕتۍ، یُتھ زن کم وقتس منٛز کٔدل دُبارٕ تعمیٖر کٔرِتھ عام لُکن راحت واتناونہٕ یِیہِ۔ یہ برج جو ہے، یہ چاڈورہ ٹو ایجگام جاتا ہے، جو بڈگام کو مین کنیکٹ کرتا ہے، مین روڈ ہے۔ اس میں ڈیورنگ فرسٹ، سیکنڈ اینڈ تھرڈ جو فلڈ آیا تھا، اس میں اپروچ اس کے دو سائیڈ سے ڈیمیج ہوئے تھے۔ اپ سائیڈ سٹریم کا ہم نے کام لے لیا ہے اور ایکسپیکٹ کر رہے ہیں ودان 2 ٹو 3 ڈیز یہ والا پورشن ہمارا کمپلیٹ ہو جائے گا۔ اینڈ اگر موسم ٹھیک ایسا ہی رہا تو ودان نیکسٹ 15 ٹو 20 ڈیز دوسرا سائیڈ بھی ٹھیک ہو جائے گا۔ ہاں، ڈیورنگ this period ہم نے ٹریفک بند نہیں کیا، ون وے یہ کھلا رکھا، کیونکہ برج میں کوئی ڈیمیج نہیں تھا۔ یہ والا پورشن اپ سٹریم سائیڈ کا جو اپروچ ہے، ودان 3 ڈیز کمپلیٹ ہو جائے گا اور دوسرے میں 3 دن کے بعد ہم کام شروع کر رہے ہیں، ودان 15 ڈیز انشاءاللہ امید ہے وہ بھی کمپلیٹ ہو جائے گا۔ کافی وجوہات ہیں۔ ایک وجوہات سب سے پہلی یہ ہے کہ ہم لوگ خود ہی جو بھی گھر سے ڈیبرس کچھ بھی نکلتا ہے، ہمیں گندا غلاظت جو بھی نکلتی ہے، وہی واٹر باڈیز میں ڈالتے ہیں، which encroaches the waterway، اور اس سے بھی پانی کا بہاؤ بڑھ جاتا ہے، پریشر بڑھ جاتا ہے، وہ بھی پرابلم کریٹ کرتا ہے۔ اور دوسرا، الیگل مائننگ جو ہو رہا ہے پچھلے سال سے، 2 سال سے، جو بھی یہاں پہ یہ نالوں والوں میں یہ الیگل مائننگ ہو رہی ہے، اس سے یہ جنوبی کٔشیٖر گُجر بستی نارستان ترال کیو لوٗکو طرفہٕ چھےٚ شکایت بان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز سڑک تعمیٖر کرنس سرکٲرۍ طور منظوٗری دِنہٕ آیہِ، تاہم چھنہٕ محکمہٕ PMGSY طرفہٕ سڑک تعمیٖر کرنس حوالہٕ کٲم شروٗع سپٕزمٕژ، ییٚمہِ کِنۍ مقٲمی لُکھ تشویشس منٛز ہٮ۪نہٕ چھِ آمٕتۍ۔ مقٲمی لُکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمُت زِ سڑک تعمیٖر کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ، یُتھ زن عام لُکن ہٕنٛدۍ بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر سپدن۔ آپ بھی باقی آپ بھی سر دیکھ سکتے ہیں کتنے خستہ حال ہے سر اس میں، تو ہم چل نہیں سکتے سر۔ جب سر اگر کبھی ہمارا کوئی بیمار ہو جاتا ہے یا کچھ ہوتا ہے، ہمیں یہاں سے سر نارستان توکی 3 کلومیٹر ہمیں پیدل ٹریک کر کے چڑھنا پڑتا ہے سر نارستان توکی۔ تو میری گزارش یہی ہے LG Manoj سنہا سے سر، میری گزارش ہے ہماری جو یہ روڈ ہے اس کی طرف توجہ دیا جائے، فوری طور اس پر کام لگایا جائے سر۔ سر میں نے اس سے پہلے بھی ان سے بات کیا سر، کبھی ہمیں ٹھیکیدار گزارش یہ ہے کہ ہم کو روڈ چاہیے، انصاف بھی چاہیے، روڈ بھی چاہیے، ہے نہیں؟ کیونکہ گورنمنٹ کے پاس اپیل کرتے ہیں کہ رجوع کرتے ہیں کہ روڈ چاہیے، روڈ اہم ضرورت ہے، کیوں بیمار ہے، کچھ ہے، کچھ ہے، تو یہ روڈ کی ضرورت ہے ہمیں۔ جب بارش برف پڑتی ہے جناب، ہم اس سے چارپائی سے اٹھاتے ہیں، کسی بیمار ہوتا ہے، کوئی لیڈیز ہوتا ہے، چارپائی سے اٹھاتے ہیں، وہ ادھر اڈے میں جاتے ہیں، ادھر گاڑی کرتے ہیں، پھر اس کو لے جاتے ہیں ترال یا سری نگر۔ اور یہ سکول میں جس کے وقت بچے جاتے ہیں، یہاں بہت پرابلم۔ سُرن کوٹس منٛز چھُ آز محکمہٕ بجلی طرفہٕ أکہِ پروگرامُک سنز کرنہٕ آمُت، یتھ منٛز ذِمہٕ دارو علاوٕ مُلٲزمو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ AEE Sarfraz احمد سٕنٛدِس تبادلہٕ سپدنس حوالہٕ تِمن الوداع کرنہٕ آو، تتہِ چھُ وننہٕ آمُت زِ AEE سٕنٛز سربرٲہی منٛز چھُ محکمہٕ سٮ۪ٹھاہ برونٛہہ پوٚکمُت تہٕ تِہنٛدِس تبادلہٕ سپدنس پٮ۪ٹھ چھِ مُتعلقہ مُلٲزِم سٮ۪ٹھاہ مایوس سپٕدمٕتۍ۔ دیکھیے، آج سرنکوٹ ڈاک بنگلہ میں ایک فیئرویل پارٹی جو ہے وہ سرفراز صاحب کو دی جا رہی ہے، جو کہ یہاں AEE کے کاریہ یہاں کر رہے تھے اور کافی سالوں سے، میرے خیال میں 8-10 سال سے وہ یہاں کاریرت تھے اور ان کے کاریہ میں بہت بڑے اچھے کام ہوئے ہیں۔ جس طریقے سے سرفراز صاحب نے ساحل کی ہر جو مشکلات ہے اس کو دور کرنے میں پہل قدمی کی ہے اور بجلی کا نظام بھی جو ہے بڑا اچھا رہا۔ تو ایسے ہی ہونہار آفیسر جو ہیں وہ ہمیں چاہیے اور ہم ہاں، اب ہمارا یہاں پہ 2016 میں میری ایڈجسٹمنٹ ہوئی تھی یہاں سرنکوٹ میں، اور اس کے بعد ہمیں کافی ٹائم مل گیا، کافی موقع ملا۔ اس میں پروجیکٹ کیے ہم نے، یہاں پہ کچھ کافی کام کرنے کا موقع ملا۔ اس میں بجلی کی پاور سپلائی کا خاص کر جو تھا، ٹرانسفارمرز کی ریکوائرمنٹ تھی، LT poles کی ریکوائرمنٹس تھی، اور جوں جوں ہمیں موقع ملا، جس ہم نے اچھے طریقے سے پروجیکٹ کیے، اور اس میں ہمیں کافی امپروومنٹ بھی کرنے کا موقع ملا۔ ہم نے جو جو ان الیکٹریفائڈ ایریا تھا اس پہ پورا فوکس کیا۔ ان الیکٹریفائڈ ایریا کو کافی ہم نے کور کر لیا، اور جہاں پہ ڈی الیکٹریفائڈ ایریا ہو گیا تھا، جہاں پہ پولز جو تھے وہاں ریکوائرمنٹ تھی، وہاں پہ ہم نے کافی پولز کی جو ایریکشنز کی، جہاں ٹرانسفارمرز کی ریکوائرمنٹ تھی وہ بھی۔ دٔریایہِ جہلمُک آب یوٚدوَے أکِس وقتس منٛز استعمال اوس کرنہٕ یِوان، تاہم چھُ یہِ دٔریاو آز تبٲہی ہٕنٛدۍ منظر پیش کران۔ دٔریاوس أنٛدۍ پٔکۍ چھِ ژھۄٹہٕ ڈیر جمع سپٕدمٕتۍ، ییٚمہِ سۭتۍ ییٚمِچ شان و شوکت ختم چھِ ٲسمٕژ سپدٕنۍ۔ پیش چھُ اَمہِ حوالہٕ عمران نایکو سُنٛد یہِ خاص رپورٹ۔ سرینگر شہر کے علاقہ چھتابل سے گزرنے والا دریائے جہلم آج اپنی اصل شناخت کھوتا جا رہا ہے۔ کبھی صاف اور بہتا ہوا یہ دریا اب اس مقام پر گندگی اور آلودگی کی تصویر بن چکا ہے۔ پانی کی سطح میں کمی کے ساتھ ساتھ جگہ جگہ کچرا اور غلاظت اس کے قدرتی بہاؤ کو متاثر کر رہی ہے۔ دریائے جہلم آج خاموشی سے حکومتی عدم توجہ اور عوامی لاپرواہی کا گواہ بن چکا ہے۔ میرے پس منظر میں دریائے جہلم ہے جو یہاں سے گزرتا ہے۔ دریائے جہلم جو وادی کشمیر کے لیے لائف لائن سمجھا جاتا ہے، تاہم بدقسمتی سے یہی دریائے جہلم آج کل کوڑا کرکٹ، گندگی، پلاسٹک اور گھریلو فضلے کا شکار ہوا ہے۔ یتھ حظ تُج، دٔریاو اوس اصل، آب تہِ چھُ اصل، مگر یتھ تُج أمۍ ژھۄٹن گنٛد، موم جامو، تروڈو، بسکوٹ ڈبو، کیٛاہ تام گاسہٕ۔ اتھ، امہِ خٲطرٕ چھِ یِم صفٲییا کران یتھ کِہیٖنۍ نہٕ، کیٛازِ کہِ یہِ آب ٲسۍ أسۍ چٮ۪وان، اصل پٲٹھۍ ٲسۍ أسۍ چٮ۪وان، بتس ٲسۍ تراوان، کھٮ۪وان ٲسۍ، چٮ۪وان ٲسۍ، اصل پٲٹھۍ سرٛان ٲسۍ کران، مگر أمۍ گندگی تہِ حظ تُج یتھ پھکھ سٲرسٕے۔ امی موم جامو کوٚر دٔریاو ختم، تروڈو۔ امہِ خٲطرٕ چھِنہٕ اتھ صفٲییا کران کِہیٖنۍ نہٕ۔ وۄنۍ ہیٚژے یِمو صفٲیی کرٕنۍ تہٕ تِمن دِتِکھ بِچارن چوب۔ تُہۍ دِیِو تہٕ أکیٛاہ بۄن کُنتھ نظر، تُہۍ وٕچھتو دٔریاوس کیٛاہ چھُ گوٚمُت۔ اتھ چھِ آسان ہوٗنۍ گُپن گاوٕ أتی پتھر۔ اتھ حظ چھِ، وَن ژٕ، یِم ژھۄٹھ چھِ ترٛاوان، یِم چھِ سٲری اَمِکۍ، وَن ژٕ، یہِ ذِمہٕ دار۔ یِم چھِنہٕ سونٛچان کینٛہہ، اَسہِ ما گژھِ دٔریاو ختم۔ اَمہِ سۭتۍ چھِ اَسہِ شوٗب سارنٕے۔ مگر أسۍ نہ حظ چھِنہٕ اَتھ واتان کِہیٖنۍ، کیٛازِکہِ أسۍ چھِ گۄڈٕنٮ۪تھ پانہٕ خرابٕے اَمہِ کِنٮ۪تھ، ییٚمہِ کِنٮ۪تھ یہِ ژھۄٹھ چھِ أسۍ اَتھ دٔریاوَس منٛز ترٛاوان۔ اگرے اَمہِ کھۄتہٕ یہِ کُنہِ جایہِ جمع کرو، اَتھ یی گٲڑۍ پانے نِیہِ اَتھ ژھۄٹَس۔ مگر یِم حظ چھِ کران اَتھ دٔریاوَس زورٕ بے قدری۔ دریائے جہلم کی بگڑتی حالت نہ صرف ماحولیاتی خطرہ ہے، بلکہ شہر کے لیے صحت عامہ کا بھی ایک بڑا چیلنج بنتی جا رہی ہے، جس پر فوری اور سنجیدہ توجہ کی اشد ضرورت ہے۔ میرے ویڈیو جرنلسٹ محمد شفیع آپ کو دریائے جہلم کی براہ راست تصویریں دکھانے کی کوشش کریں گے۔ یہ جو آپ کو دریائے جہلم کے بیچوں بیچ پورشن نظر آ رہا ہے، یہ دریائے جہلم میں آپ دیکھ سکتے ہیں، گندگی ہے، لفافے ہیں، پلاسٹک ہے، کوڑا کرکٹ، کچرا آپ دیکھ سکتے ہیں بیچوں بیچ۔ تھوڑا سا اگر محمد شفیع آپ کو کیمرہ ٹلٹ کر کے دکھائیں گے، زوم ان کر کے دکھائیں گے، دریائے جہلم کے بیچوں بیچ کتے بھی نظر آ رہے ہیں۔ تہٕ ناظریٖن، کٲشُر خبرنامہٕ یوٚتنَس سیان، 7 بجے سپدِ بیٚیہِ مُلاقات۔ فی الحال دِیِو اِجازت، خۄدایَس حوالہٕ۔